بسم اللہ الرحمن الرحیم۔ رفیقہ جی، یوٗ پی ایس نواب بازار کھمریال پٮ۪ٹھ۔ شیٚیِمہِ جمٲژ کٲشُر تہٕ سبقُک ناو چھُ اِنٹرنیٹ۔ ٹاٹھیو بچو، السلام علیکم۔ بچو، تۄہہِ آسیو اِنٹرنیٹُک ناو بوٗزمُت۔ کمپیوٗٹر آسہِ تۄہہِ ضروٗر وٕچھمُت۔ وٕچھمُت نَے آسہِ، توتہِ آسِوٕ اَتھ مُتعلِق کینٛہہ نَتہٕ کینٛہہ بوٗزمُت۔ کمپیوٗٹر چھُ اَکھ مِشیٖن، اَمہِ سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ اَمیُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ وۄنۍ چھُ کمپیوٗٹر دُکانَن پٮ۪ٹھ، دفترن منٛز تہٕ گرن منٛز نظرِ گژھان۔ کمپیوٗٹر سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہَس سۭتۍ جوٗڑِتھ۔ دُنیہٕکۍ لُکھ پانہٕ ؤنۍ جوٗڑِتھ تھاونہٕ کِس طریٖقس تہٕ نِظامس چھُ اِنٹرنیٹ وَنان۔ یہِ گوٚو زانکٲری ہُنٛد سُہ زال یُس أنٛدٕرۍ أنٛدٕرۍ لوٗکن اکھ أکِس سۭتۍ جوٗڑِتھ تھاوان چھُ۔ اِنٹرنیٹ استعمال کرن وٲلۍ لُکھ چھِ کیبل یا ٹیلی فون لٲنو سۭتۍ اکھ أکِس سۭتۍ جوٗڑِتھ آسان۔ یہِ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھِ پانس نِش کمپیوٗٹر تہِ آسُن تہٕ ٹیلی فون تہِ۔ اِنٹرنیٹ چھُ اکھ مُکمل نِظام۔ اللہ حافظ۔